اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ سبجیکٹ کشمیری، کلاس ففتھ۔ ڈیٹ چھُو تۄہہِ پتہ، آز 4 جوٗن۔ آز کیٛاہ سا چھُ اَسہِ لیکھُن مضموٗن کمپیوٗٹر، چوٗنٛکہِ کمپیوٗٹر چھُو تۄہہِ پوٚرمُت لیسن، تَتھ چھُ پتہٕ کَنہِ تہِ اکھ مضموٗن تہِ لیکھِو سُہ اَتھ پٮ۪ٹھ۔ یہِ چھُ کمٕے تھوڑا، بہرحال اَتھ کُن تھٲیِو تُہۍ پوٗرٕ ذہن۔ کمپیوٗٹر چھُ اکھ مِشیٖن، سمجھ چھُوا یِوان؟ کمپیوٗٹر چھُ اکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز ییٚمہِ سۭتۍ أسۍ حساب جلد کھۄتہٕ جلد وقتس منٛز کٔرِتھ ہٮ۪کان چھِ، تتھ چھِ ونان مِشیٖن۔ کمپیوٗٹر چھُ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ دٔستیاب۔ یعنی وٕنکیٚنَس چھُ تمام دُنیا أتھۍ پٮ۪ٹھ چلان۔ کمپیوٗٹرس چھِ بٔڑۍ ژور حصہٕ، وارٕ تھٲیزیو خیال۔ سُہ کُس کُس حصہٕ چھُ بہٕ وَنہٕ۔ CPU گوٚو اکھ، مانیٹر گوٚو زٕ، ماوُس گوٚو ترٛےٚ تہٕ کی بورڈ گوٚو ژور۔ یِمن ژورن چیٖزن چھِ ہارڈ ویئر وَنان۔ سمجھ چھُوا یِوان؟ یِمن ژورن چیٖزن چھِ ہارڈ ویئر وَنان۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ، یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ وارٕ تھٲیِو خیال۔ CPU چھُ کمپیوٗٹرُک دٮ۪ماغ، یہِ چھُ ہٮ۪کان سوٗنٛچِتھ۔ اَتھ منٛز چھِ اکھ چیٖز یَتھ ہارڈ ڈسک چھِ وَنان، یَتھ ہارڈ ڈسک چھِ وَنان، یَتھ منٛز مُختٔلِف ضروٗرتن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ مثلاً، لیکھنُک پروگرام، شکل بناونُک پروگرام، میوٗزک بوزنُک پروگرام، ساینسی پروگرام بیترِ۔ بیترِ مطلب گوٚو، اَتھ چھُ بیٚیہِ تہِ کیٛاہ تام سۭتۍ۔ اَتھ چھِ سافٹ ویئر وَنان۔ تہٕ یہِ مضموٗن چھُ کمٕے سطر زٕ ژور، لہذا یہِ گژھِ یاد کَرُن بِلکُل۔ بیٚکِس ایگزامَس اوس، اللہ تعالیٰ دِیو تۄہہِ اِنشاءاللہ کامیٲبی۔ سوٗنٛچِتھ سمجھِتھ لیکھزیو، صاف صاف بیٚیہِ کٔرزیو یاد۔ وما علینا۔